شروع شروع بيت ہے بيت ہے. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. أما بعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. تمام قسمك تعريف حمد سنة الله تعالى وحده لا شريك يسون معبود برحق يس بغير نكسن عبادت شوبي يمس پنن فضل کرم تا احسان سيت نوازمت تم سنز ياري تا ياوري تم سن فضل تا احسان چوئي كي آز يت 9 اكتوبر زساس تو زتو وحكس دوحس بحت تاريخ سبحت بروز آتوار باہ ربيع الاول 1434 هجري كرنش مكنس يت باغ محتاب كس يت تاريخي علاقة سندر يت بستي اندر اكس مقدس مجلس اندر پنی مشيط سي جمع رب العالمين ان يوس يه يوم سعيد ووت يم كي واتو نو كيمن دنويني خاندانن اوس انتظار الله تعالى كرنك يم دوش بركت نصيب تا عطا. الله تعالى شي اسماء حسنا سوش الله الصمد سوش غني عن العالمين تاش صفات اولياء سوش عليم خبير تاش پتا کس چیز شبی کم سات شبی کاس بندس کیا شو عطا کرو زار پار کرو. اللہ تعالیٰ سے احسان رب اس کر ہر کنی قسم خیر عطا ہر کنی قسم کی شر نشتہ محفوظ. درود و سلام ایسن پیغمبر رحمت صلی اللہ علیہ وسلم ان پیٹ یم اللہ تعالیٰ سن اخری پیغمبر تہند اخری رسول چی یمو اللہ تعالیٰ سن دین استان واتنو ایسے ہچنو ایسے سمجھو تامی نبوت تے رسالت چی ذمہ داری ہن حق بولوک نخ یا ذمہ داری تمن عائد اس آمز کرن یا ذمہ داری تہزن شان مبارکن پر تراؤن اس آمز یت امت اس کر خیر خواہی. اللہ تعالیٰ اس کرو زار پار یہ مجلس ان طرف سوزن. اللہ تعالیٰ تمن پر بے شمار درود سلام بے شمار رحمت و برکات. اللہ تعالیٰ کرن یت مجلس پانی برکت نازل پروردگار یمس یت مجلس مش اسوال پانی مغفرت سے پانی رحمت سے اش ہر آن ہر وقت اللہ تعالیٰ سندس مغفرت اس محتاج تہندس رحمت اس محتاج تہندی عطائی گی محتاج. اور اللہ تعالیٰ شو قرآن مجید اس اندر فرماون یہ کیسا تو نعمت حاصل شو گمس فمن اللہ یہ شو اللہ تعالیٰ سن طرف اور رب العالمین شو ہر کنی قسمک فضل تے احسان کرن وہ یت مجلس پہ کرن اللہ تعالیٰ پانن فضل احسان تے پانن کرم نازل پانی برکت کرن اللہ تعالیٰ نازل چونکہ یت مقدس مجلس اندر اس وکنس جمع چھ سب دیمیر چھ مجلس عقد نکاح یسی مجلس عقد نکاح یسی نکاح شو ایکس انسان سند یہ چھ عبادت
حالانکہ ییٚمہِ ساتہٕ تقسیٖم یِن کرنہٕ چیٖز، نِکاح چھُ یِوان طٔریٖقہٕ رٔنٛگۍ اَمہِ چو سہوٗلیتو رٔنٛگۍ معاملاتن منٛز، کیازِ اَتھ منٛز چھِ واریاہ سہوٗلیت، اَمہِ کِس طٔریٖقس منٛز چھِ واریاہ آسٲنی. البتہ ییٚمہِ ساتہٕ وٕچھو اَمیُک اصل حُکُم، تیٚلہِ ییٚلہِ حُکمہٕ اعتبار وٕچھو تیٚلہِ چھِ یہِ عبادت. نِکُہُک حُکُم کوٚر قۄرانہِ مجیٖدس منٛز اللہ تعالیٰ ہن فرمون فن کِہوٗ ما تاب لکم من النساء، نِکاح کٔرِو، فن کِہوٗ چھُ حُکمُک سیگ، نِکاح کٔرِو تِمن زَنٮ۪ن سۭتۍ یِمن سۭتۍ تۄہہِ شرطہٕ شروٗط پوٗرٕ گژھنہٕ، اور تۄہہِ چھو پتہ ہر عُرفس منٛز چھِ پنٕنۍ پنٕنۍ معیار الگ الگ آسان. شریعتن دینِ اسلامن یُس چیٖز معیارو اندرٕ، یُس چیٖز شرطہٕ شروٗطو اندرٕ مُقرر کوٚر، اور یُس پتہٕ وننہٕ آو فن کِہوٗ ما تاب لکم من النساء، سُہ ونہٕ بہٕ تۄہہِ انشاء اللہ تعالیٰ ییٚمہِ حدیث مُبارکہٕ پتہٕ کہِ حُکُم دیُت رسول اللہ صلی اللہ علیہ وسلم نِکہُک، فرموُکھ یا معشر الشباب، اے تمام نوجوانو، چاہے اتھ منٛز مرد چھِ چاہے اتھ منٛز خاتوٗن چھِ، من استطاع منکم الباءۃ فلیتزوج، فرموُکھ یس یس تۄہہِ منٛز نِکہُک طاقت آسہِ تس پزِ نِکاح کرُن، سُہ کٔرِن نِکاح، اور یہِ فلیتزوج یہِ تہِ چھُ امرُک سیگ، یہِ تہِ چھُ حُکُم. ییٚمہِ سۭتۍ فِکرِ توٚر کہِ نِکہُک حُکُم کوٚر اللہ تعالیٰ ہن، نِکہُک حُکُم کوٚر رسول اللہ صلی اللہ علیہ وسلم، لِہذا یہِ نِکاح چھِ عبادت. اور صحیح حدیث مُبارکس اندر ان نِکاح من سُنتی، نِکاح چھُ میانیو سنتو اندر اکھ، فمن رغب عن سنتی فلیس منی، بس یُس بُتھ پھِر سپدِ میٲنِس کُنہِ سنتس، اور خاص طور پر ٲسۍ یِم زٕ ترٛےٚ سنت امہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم بیان کٔرمٕتۍ، پتہٕ فرموُکھ یُس میٲنِس سنتس بُتھ پھِر سپدِ فلیس منی، سُہ ما جوٗڑِن پنُن پان مےٚ سۭتۍ کینٛہہ. ییٚمہِ ساتہٕ اکھ انسان نِکاح چھُ کران، أمِس چھُ شرفہِ نٮ۪سبت گژھان رسول اللہ صلی اللہ علیہ وسلمن کُن حٲصِل، أمِس چھُ پیغمبر کریٖمو فرمو یُس نِکاحس بُتھ پھِرِ مےٚ سۭتۍ مہ جوٗڑِن پان کینٛہہ، گوٚو یُس نِکاحس ٲنکار کرِ، نِکاح کرِ، امِچ تقدو کرِ، سُہ جوٗڑِن پنُن پان کَس سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ. اللہ تعالیٰ ہس کَرو زار پار اَسہِ کٔرِنۍ تِمن سۭتۍ پنُن پان جوڑنہٕ پتہٕ اَمِچ سعادت نصیٖب، کہِ أسۍ آسو پٔزۍ پٲٹھۍ تِہنٛدٮ۪ن مانن والٮ۪ن ہِنٛدِس زُمرس اندر، دُنیاہس اندر تہِ، آخرتس اندر تہِ. یُس یہِ نِکاح چھُ اتھ آیہِ معیار شرعن بیان کرنہٕ. معیار یُس لٔڑکس آو سمجاونہٕ، کیاہ معیار گژھِ آسُن ییٚمہِ ساتہٕ ژٕ پنُن جوڑٕ ژھانڈنہٕ خٲطرٕ نیرکھ؟ صحیح حدیث مُبارکس اندر تُن کہُل مر اتُلی اربعین، کٲنٛسہِ تہِ زنہِ سۭتۍ چھُ نِکاح یِوان کرنہٕ ژورو چیٖزو موٗجوٗب، لِ مالِہا، یا تہِ تِہنٛدِ مالہٕ موٗجوٗب، پراپرٹی آسٮ۪س، یا تہِ تٔمِس اکھ کانٛہہ وراثت آسٮ۪س میلیمٕژ، یا تٔمۍ آسہِ تجارت کوٚرمُت سایلنٹ پاٹنر ٲسِتھ مال آسن حٲصِل کوٚرمُت، لِ مالِہا، ولہِ حسبِہا، خاندانا آسٮ۪س، بوٚڑ بار قبیٖل کرٛون آسٮ۪س، لُکھ آسن سمجھن فخر اتھ قبیٖلس منٛز خانٛدر کرُن، ولی جمالِہا، خوٗبصوٗرتی آسٮ۪س، لُکھ آسن فخر کران أمِس سۭتۍ نِکاح کرُن. ژوٗرِم فرمو پیغمبر صٲبو ولی دیٖنِہا، یا تِہنٛدِ دیٖنہٕ موٗجوٗب. ییٚمہِ ساتہٕ أسۍ وٕچھو مِزاج نبی کریٖم صلی اللہ علیہ وسلم، تیٚلہِ گژھِ تِم گۄڈٕ فرماوٕنۍ دیٖندٲری موٗجوٗب، مگر اَتٮ۪ن چھِنہٕ نبی صلی اللہ علیہ وسلم پَنُن اِختیار گۄڈٕ فرمومُت کینٛہہ، گۄڈٕ کٔرٕکھ سماجِچ حالت بیان کہِ دُنیاہَس منٛز کیٛاہ چھُ گژھان. دُنیاہَس منٛز چھُنہٕ یِوان گۄڈٕ دیٖن وٕچھنہٕ کینٛہہ، دُنیاہَس منٛز چھُ گۄڈٕ یِوان مال وٕچھنہٕ، دولت وٕچھنہٕ، حسبو نصب، خوٗبصوٗرتی، باقٕے چیٖز. پیغمبر صٲبو کوٚر ٲخرٕ ذِکِر دیٖنِہا، دیٖنہٕ موٗجوٗب، اَمہِ پَتہٕ فرموُکھ فَز فر بِذاتِ دیٖن تَریٖبت یدا، کامیاب گٔے زِ دیٖندار خاتوٗن سۭتۍ نِکاح کٔرِتھ، اگر ژےٚ تٔمۍ سٕنٛدِ خٲطرٕ مۄہرٕ زینن زینن اَتھٕ پٮ۪نَے غُبار آلوٗد کَرٕنۍ، موٚزوٗرۍ تہِ پیٚیہِ کَرٕنۍ مۄہرٕ زیننہٕ خٲطرٕ، مگر دیٖندار خاتوٗن سۭتۍ کٔرۍزِ نِکاح. ییٚمہِ ساتہٕ کانٛہہ اِنسان دیٖندار خاتوٗن سۭتۍ کَرِ نِکاح، یہِ چھِ بشارت رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِ طرفہٕ زِندگی منٛز کامیاب گژھنٕچ.
بعض اوقات چھنا آسان نوجوان مردس تہ زن تہ خدش نکاح کرو اما فیوچر کیا آس پت اما بروٹ کن کیا آس پت نہ یہ گوڑے اس پتہ بروٹ کن کیا آس یل دینس آس اہمیت دزمت تیل چھ مستقبل انشاء اللہ روشن تو تابناک یل دینس آس نفرت کرم تیل اللہ تعالیٰ بچین اخ انسان فکری طور انتشارس مز تیل ہے کہ خلل گسیت اور اللہ تعالیٰ کرن رچر روتے ہک نیرت نبی کریم صلی اللہ علیہ وسلم ہشنو اتھے پٹھن ات پڑھ یت حدیث مبارکس مز لڑکس ہشنو لڑکس کیا ہشنو کیا شرع ان تار بو تہ یہ چیز فکر ہز تو ایسی مے بروٹ پتہ مگر بو ونئی اور جتی یاد پی تو ہے نہ چھ یہ بستی یا تو انشاءاللہ تو گئی عمر بوزن قران حدیث بہ کیا ہیک تو ونت تو ایسی پتہ مگر یاد پی ونکس آو اخ مسلہ پیش یتن بچی تہ آز موجود لڑکہ تہ آز موجود اصالت نکاح کیا گو دراصل اسلام اندر لڑکہ خود مختار سہ ہک پن نکاح پانے کر خاتون چھن کن صورت مز خود مختار سہ کیا ہک پن نکاح پان کر خاتون ہک دنیا مز کان تہ ایگریمنٹ سائن کرت کان تہ ایگریمنٹ تائی کرت پنہ نکاح بغیر ات مز کیا حکمت تہ اللہ تعالیٰ ہس پتہ تہ رسول اللہ صلی اللہ علیہ وسلم پتہ اہل علمو کوشش کرم دوبک ہے یہ امس ذاتی مسئلہ خبر دھوکہ ما لگس ات آئی ذمہ واری تر قرآن مجید کن لفظن مز مالس ماج ماج نی کی مالس خاتون ہک توتام ہر کان چیز وچ دنیا مز ایگریمنٹ کر سیل ڈیڈ کرائے نام آب پشی ہند یہ تجارت نام کانت ڈیڈ خاتون ہک سا کرت اور سو اتھارٹی تھوان مگر صرف اخ ڈیڈ ہک نا سو پان کرت کی سو گئی کیا پنہ نکاح چی ڈیڈ اس نکو کنٹریکٹ یہ ہک مقدس کنٹریکٹ یہ ہک خاتون پان کرت اخ لازم ام سند طرف گھس آسن ام سن سرپرست اور سرپرستوں مز خوش قسمت نیک بخت سو خاتون امس مول آس موجود مردس ہر حالت مز اجازت یہ ہک پن نکاح پان کر پتہ اگر مرد پانے یہ سو گو اصالت ات پہ یتن اس محترم عبید صاحب دین دار جوان اللہ تعالیٰ تھین سلامت صحت ونکس پان موجود یہ گو اصالت اگر نیم پان ان کی سوزن پن طرف وکیل سو گو وکالت گو ہر صورت مز بچی ہند طرف اور یم سات وچھن بہن تہ سماج اعتبار حالانکہ بہت اہل حدیث مولوی مگر بہن تہ سماج اعتبار یہ سماجس مز حنفی فکر رائج احنافن ہندس فکاس مز اور یہ ریکارڈ تہ گھن یہ ہکن تم مفتیان کرام تہ بوزت اگر بہ غلط آس ون مے کرن فون یہ غلط فکچن کتابن مز احنافن ہز حنفی مسلک چی کتاب چی تمن مز اصالت نکوک طریقہ ہائت کہ یہ کور مول ون امس مہرازس زوجتو کا ابنتی مے سا کورمے ٹھے نکاح پنہ کور ست سو ونس اور قبل تو مے سا کور قبول یہ اصالت نکھ صورت مگر علماء احناف تہ لیکھن یہ ون کور پان یہ ون تم سن سرپرست مرد ون پنہ طرف پان مرد ون پنہ طرف دینی بیداری الحمد للہ ونکس مستورات تہ بوزن ونکس سانی بچی تہ بوزن امس نکاح اللہ تعالیٰ کرنس ڈیک پوریر عطا یہ گو رس چیز یہ گو دینی بیداری مگر کلس پہ یم سات وچنہ نیر یم سات تائی کر یم سات پگہ نکاح کر سہ کر ام سند سرپرست اور مول ساری کھت گوڑی حقدار ام چیز امس مالس ہچنو رسول اللہ صلی اللہ علیہ وسلم معیار کیا اذا خطب الیکم من ترزون دینہ و خلقہ فزوجو زی چیز ہشی میا یل چا حلم دیر چیز سو یم سندس دین دار آسنس تو یم سندس با اخلاق آسنس تو ریزی آسک نکاح کرزی یم زی چیز دیت میار کرا رسول اللہ صلی اللہ علیہ وسلم کمس مز لڑکس مز دین دار ہی اوت نہ کی دین دار تھی با اخلاق با اخلاق ہی اوت نہ کی با اخلاق تھی دین دار دنیا مز لوک آسان دین دار نماز پڑھن اور یہ سارنے خاطر نصیحت مگر تمن چھ اخلاق درست آسان کی
پتہ لوک تہندس سو تہد دین منچاؤن یت نظمس ستم آسن سہ تن منچاؤن یت فکر ستم آسن سہ گا بدنام پتہ آل اوور اسلام پہ واتن کت کی ملی طور سے ساری وبل مومنین اخوان ساری مسلمان ساری بھائی بھائی پانوے اللہ تعالیٰ دین بھائی بند توفیق قائم تھو تم سات غیر ون یہ گو اسلام غیر مسلم مہ اسلام پڑھن تیوت تم مسلمان وچن سان اخلاق ست سان کردار ست سمجھن کہ شاید دین یہ توے ضرورت ام چیز گھو آ دینس ست ست با اخلاق اور واریہ لوگ وچو تیوت زیادہ با اخلاق تیوت زیادہ نرم مگر یل نماز پڑھن تم اخلاق کیا فائدہ آو یل زکات دتن تم اخلاق کیا فائدہ آو یل رمضان چ روز تھائن تو تم اخلاق کیا فائدہ آو یل مالس ماج ہز خدمت کرن تو تم اخلاق کیا فائدہ آو توے نبی صلی اللہ علیہ وسلم ہیچنومت دین داری تو بیئی با اخلاق آسن یل یم ز شرط گسن پور نبی صلی اللہ علیہ وسلم ہشنو فزویجو تم سات کرزیو نکاح فیوچر آسو انشاء اللہ تعالی تابناک اخ عظیم شرط یس نکاح حلال است حرام اش فرق سگو مہر یش بیاخ اخ معیار یس شریعت چ قائم کرم یس مہر چ یہ ہے چھ حلال است حرام اس درمیان فرق کر اور امیک کور تاکید رسول اللہ صلی اللہ علیہ وسلم امیک کور تاکید قرآن مجید و آتو ہن صدقات ہن نہلا سیر ماز گو یم سات اگر باسن چونکہ ٹینٹ تہ سردی تس لجمس مے گو کتو ست وچنیر مگر سردی تس لجمس تو ون زیو قرآن مجید چھ فرماون آتو ہن صدقات ہن نہلا یمس ست تہ نکاح تائی گس مہر حض دیزی اسن تہ خوشی گندن گندن اسن اسن بعض اوقات انسان توتام ات تراون یل مگر یل مہرک مسلہ واتن اتن لاگن بخیل اتن ات کرن تنگ قرآن مجید ہیچنو یل مہر دیکھ تم سات دیزی مہر خندہ پیشینی سان مہرس من چھ کانہہ شرط یہ گھس آسن نقدی یوت بلکہ اگر جنس تہ آس یہ مہرس اندر مجرا مہرس اندر چھ کانہہ شرط یہ گھس امی سات نکھ وسن بلکہ اگر انسٹالمنٹن من تہ آس تاکہ یوت نکاح سہل تہ آسان گھس مہر یہ انسٹالمنٹن من تہ رٹ کانہہ حرج البتہ اس بعض اوقات گھسن غفلت اس آج الحمد للہ دینی بیداری آج چھ تم چیز گھسن کان انسان اس مہر لکھنا رپیس دہ لچھ رپیس ثور لچھ پانچ لچھ کانہہ چیز پتہ اس دپان مے کم مونگ پگہ مے کمس دین پگہ ہیوت کم دیوت کم سہ گو دھوکہ نعوذ باللہ سہ چھ شرعن جائز کی قرآن مجید چھ آیت رسول اللہ صلی اللہ علیہ وسلم نکاح مز پڑھن اتقوا اللہ اتقوا اللہ اتقوا اللہ ان ترنونی من اللہ تعالیٰ سن تقویٰ کرزیو اختیار اللہ تعالیٰ سن اور بیس ات من وقولوا قولا سدیدا یس کت کرو کی مجلس کتن یس کت کرو سہ کرزیو کت سز تو صاف دلس من تہ گھن تی زی پہ گھن تی باقی گو نکاح گھس یوت و تیوت گھن سہل نبی صلی اللہ علیہ وسلم فرما ان اعظم النساء برکہ ایسرها مؤنہ فرمو ساری کھت زیادہ برکت چھ تات نکاح اندر تمس خاتون ہندس نکاح اندر یمس خرچ لگ خاندرس کم آج سے شکایت بوزن لوگ دپان خاندر کرا مگر خرچے لچھ بدی روپیے خرچہ لگان یل زن کہ اس وچو یت نکاحس خرچ کم آس تات نکاحس پگہ برکت زیادہ نبی کریم صلی اللہ علیہ وسلم کت پٹھ ہیچنو مہرک طریقہ اک عظیم حدیث مبارک کر بیان تشریف اشرف اس تھیت نبی کریم صلی اللہ علیہ وسلم پنن صحابہ کرام سے اتے آیا خاتون مے نکاح کرن بہ کر ہا تہ ست نکاح اور یم سات انسانی مسائل آسن ونکس ہیکو اس ونت اما ام کیاز کر یس کات مگر یمس نہی آس یہ کت گھس امس شیلٹر ضرورت امس کھین چین ضرورت سہ زمان یم دہ لکن مل ہن انسان مل ہن مردن تہ زن پتہ اسلام یم زن آزاد کر یم مرد آزاد آج بد قسمتی آج زن دپان اس کرو اسلام نش آزاد مگر نبی صلی اللہ علیہ وسلم ہیچنو کچھ سختی زن رسول اللہ صلی اللہ علیہ وسلم دن دنیا مز مقام
اور سو مقام کت پٹھ دتو کی نقط کر بہ انشاء اللہ یم پت بیان یہ خاتون آئے دون بہ کرا نکاح تہ سمس آیا نک نبی رحمت صلی اللہ علیہ وسلم تل ساری مبارک وارس کالس تھود کی اور تہد کمال یہ ادب یا ونو کمال شفقت امتس پہ اگر تم کھانا چیز پسند اس نا تم نکار کر تم بت کھانا نہ کھانا چیز مشن ضرورت یا کی حتا کہ کھین چن کان لا یعیب طعاما کن کھین چنس عب کر اگر پسند گسا کھان اگر پسند گسا کی تناول کران کی مگر عب تران ات اندر کی یہ ون ہے یہ ہوت یہ وارس کالس تھوک ساری مبارک مول یتس کالس تمس خاتون باسو مے گو جواب صحابن تہ باسو پیغمبر صلی اللہ علیہ وسلم کور امس کا اقرار کور اس نی گنا کا ات و صاحب اخ صحابو مز اگر نہ تہ امس سیت نکاح چھ کارن یت چھ ادب اگر نہ تہ امس سیت نکاح چھ بحث کر امس سیت نکاح ساری مبارک تل پیغمبر رحمت صلی اللہ علیہ وسلم تھود فرمویس وان مہر کیا دے ہاس ساری کھت گوڑیک مطالبہ مہرک مطالبہ اور پتہ بوجھو تھی ونی سہ مہر تس زیادہ کی سنس سماجس مجھ ونکس چونکہ رٹ اصراف بہ ون تس کیا دپان ہے پور نا پیوان قناعت کران کہین باقی رٹ اصل میں اصراف اخ دور اس مہمان اس خوش اس گسان انسان اگر بانس مز آ بت شیرت امی مزس اڑ ہن تلنا مگر خوش اس گسان یہ آو آز اگر زسن ترے سن تن توت تر کھان یہ کیا آو یتن ہاتھ روپیے لگہ اس ساس لاگن یتن ساس لاگہ اس دہ ساس لاگن مگر سو قلبی محبت تو مودت سو اندر اندر کمزور گم یم ساتن اس وچھا نبی کریم صلی اللہ علیہ وسلم تات زمانس اندر ساری کھت گوڑیت مہر کیا دی ہاس آز یل وچھن چھن از لڑکا آز اللہ تعالیٰ کر رحم سینس حالس پہ آز وچھن پراپرٹی کچا چھس آز وچھن بینک بیلنس کچا چھس اور اک عجیب چیز چھ یہ گوس نب ون کی مگر مجبوری چھ ون تاکہ یتن یہ بروٹ کن گھس آز بعض جائن وچھن یہ کن کن نہ اگر بیا بوے آس بین زا آسنس بی چیز تیل لوگ کر کوشش نا ات کرو نکاح کہین یل زن کہ سو چھ زیادہ انسان گرس مز آسن چھ زیادہ برکت بیس زیادہ انسان گرس مز آسن چھ اللہ تعالی سند زیادہ رحمت بیس نبی صلی اللہ علیہ وسلم فرموس مہر کیا دی ہس ام دو میہ چھ چادر یہ دمس پیغمبر صاحب فرموس اگر سے چادر امس دیکھ پان روز کھا ننگ پانس کیا والا اگر سے چادر پانس ولت پانس وجت چادر امس کیا میلو عظیم کلام کوڑ مل سن طرف تی گوبر مل سن طرف کوڑ مل سن طرف کلام مہر کیا دی ہس ام ون مہر دم چادر کوڑ مل سن حساب کلام اگر چادر دی ہس پانس کیا ولک یہ گھس آسن کوڑ مالس خیال مے بچی نکاح کر بہ گھسن مہراز کن رنگ تنگ کر یا ام سن کان گھرک یت پگہ امس قرض دار دروازس پہ کن اخرین تم تہ میانے بچی ہندس دروازس امس گوڑے سوچن رٹن ویزی کرن ویزی گوڑے احتیاطس کام فرموس اگر ژے امس چادر دیکھ پانس کیا لاگک پان مہ ہیک ژٕ روزت ننگ وی اگر ژٕ یہ چادر پانسی ولک امس کیا میلو یہ گھس آسن گوبر مالس احساس کہ اگر مے مہر تھو اگر مے باقی چیز کر ام سی گھس بینیفٹ واتن نفع واتن امس خاتون امس یہ مہر تھو یہ گھس نا آسن کہ امس تھو مہر اور پگہ نیوس واپس اکس ناوس پہ بیس ناوس پہ یہ غلط فہمی لوگ دپان ہے اگر گفٹ تھو سہ ہو واپس تنت مہر نسا ہیکو نا حالانکہ اگر یھن زبز مہر تہ ہک واپس گھسیت گفٹ تہ اگر نا خاتون یس نہ ہک مہر واپس گھسیت نہ ہک گفٹ واپس گھسیت مگر اس پانے یم چیز بنے ام صاحبن کور عرض بہزان فرموس گھر گس کیسا ان سو گو گھر واپس آو کہین نہ سن تہ اکی چاد اس کچھ اللہ تعالیٰ پنہ رحمت کرم اتھ اس کتہ پلو جوڑ اس کتہ ساز و سامان اس کتا گھرس مز اللہ تعالیٰ سوزمت فرموس واپس گس اگر ششترو واج پھٹ آ سوئی ان سو آو واپس نہ ششترو واج تم گھرس مز
گوٚو نقد ژھور نہٕ پیغمبر صٲبو دیٖنار دِرہم ٲسۍ موٗجوٗد تِم ژھٲرِکھ نہٕ واج پھٕٹ اگر آسہِ وَل تٔتھۍ پٮ۪ٹھ کَرو نِکاح نہ حظ تہِ چھُنہٕ کِہیٖنۍ واریاہَس کالَس بیوٗٹھ اَمہِ پَتہٕ درٛاو دِل مُلوٗل گٔژھِتھ ییٚمہِ دربار گوٚو دَک وۄنۍ کُس دربار چھُ ییٚتہِ نِکاح بَنہِ پَگاہ آلو کوٚرُس رسول اللہ صلی اللہ علیہ وسلم گوٚبرا واپَس وَ ییٚلہِ واپَس آو فرمٲیَس قۄران چھُ یا کیٚنٛہہ یاد أمۍ کوٚر عرض اہن حظ قزا و قزا بہٕ حظ چھُس فلٲنۍ فلٲنۍ سورہ شریٖفہ زانان فرمٲیِس گژھ تِم سورہ شریٖف ہیٚچھنٲے زِ أمِس تَتھ بدلہٕ بَنووُکھ ژٕ مےٚ أمۍ سُنٛد مٲلِک حالانٛکہِ خانٛدرٕ سۭتۍ چھُنہٕ مٲلِک بَنان کیٚنٛہہ نہ خانٛدرٕ سۭتۍ چھُنہٕ مٲلِک بَنان مگر کانٛہہ ما وَنہِ حظ پگاہ ژےٚ چھُے نہٕ مۄہرَے ژےٚ چھُیا خانٛدر درُست پیغمبر صٲبو فرموُس فقط ملک تہٕ کیاہ بِما مِن القرآن یِم سورہ شریٖف یاد چھی مٲلِک بَنومَکھ أمِس تِمنٕے سورہ شریٖفن یِم سورہ شریٖف گژھان حظ أکسٕے راتَس منٛز أکسٕے دۄہَس منٛز حٲفِظ کِنہٕ نہ اَتھ لَگہِ ہا ٹایم اَتھ لَگہِ ہا رٮ۪تھ پَش گوٚو نبی کریٖم صلی اللہ علیہ وسلمو دیُت نہٕ سماجَس منٛز وٕچھو صوٗرت کیٛاہ ٲس اَکھ مَرٕ اَکھ خاتوٗن آیہِ مےٚ حظ چھُ نِکاح کَرُن اَکھ مَرٕد ووٚتھ مےٚ حظ چھُ نِکاح کَرُن اگر نہٕ یِمَن مجلِس منٛز نِکاح گژھِ ییٚلہِ یِتھی لوٗکھ نٮ۪بر نیرَن اَتہِ ہیٚکہِ سماجَس منٛز فساد گٔژھِتھ پَگاہ اَتہِ ہیٚکہِ بد اخلٲقی پھٔلِتھ پَگاہ نبی صلی اللہ علیہ وسلمو کوٚر اَتھ چیٖزَس علاج پنٛنے مجلِسہِ اَندَر وٕنکٮ۪نَس چھِ أسۍ کوٗر دِوان پَردَس پٮ۪ٹھ خۄطبہٕ حیاہَس پٮ۪ٹھ خۄطبہٕ شرمدٲری پٮ۪ٹھ خۄطبہٕ مگر یَپٲرۍ چھِ نِکاح گژھان واریاہ تٲخیٖر سان اگر أسۍ وقتَس پٮ۪ٹھ نِکاح کَرو نوجوانَن ہُنٛد اور خرچہِ جات کَرو کَم اِسراف کَرو نہٕ کیٚنٛہہ اللہ تعالیٰ نوازِ تَمہِ سماجَس سۭتۍ یُس ایٖمانَس پٮ۪ٹھ مبنی سماج آسہِ ییٚمیُک سانٮ۪ن علماء کِرامَن اولیاء کِرامَن صُلحاے اِزامَن تَماہ اوس أسۍ وٕچھان تیُتھ سماج اَمہِ پَتہٕ ییٚمہِ ساتَن نِکاح گژھِ وۄنۍ چھِ ذِمہٕ دٲری پانہٕ ؤنۍ وۄنۍ چھِ اورٕ یورٕ معاملات پانہٕ ؤنۍ اوٚتَتھ تام اوس مہراز سَمجھان بہٕ چھُس پنٛنہِ مرضی ہُنٛد مٲلِک اور بہٕ چھُس پَنُن پان چھُم بیٚیہِ کیٛاہ معاملہٕ چھُ مےٚ مٲلِس ماجہِ ہِنٛز خدمت چھِ ہر کانٛہہ کَران ماشاء اللہ مگر اوٚتَتھ تام اوس یہِ سَمجھان بہٕ چھُس کُن زوٚن اوٚتَتھ تام ٲس یہِ سٲنۍ بٔچی سَمجھان مےٚ چھُ زیادٕ کھۄتہٕ زیادٕ مٲلِس ماجہِ ہُنٛد مانُن باقٕے چھُنہٕ مےٚ پٮ۪ٹھ کٲنٛسہِ ہُنٛد کانٛہہ چَلُن مگر ییٚمہِ ساتَن نِکاح گوٚو یِمَن دۄنوٕنی ہِنٛزِ زِندگی منٛز آیہِ اَکھ عظیٖم تہٕ اَکھ سٮ۪ٹھاہ بٔڑ تبدیٖلی سٮ۪ٹھاہ بٔڑ تبدیٖلی آیہِ وۄنۍ چھُ أمِس مَردَس تھاوُن پانَس سۭتۍ سۭتۍ خیال کٔمۍ سُنٛد پَنٕنِس گَرٕ بٲژ سُنٛد پانَس سۭتۍ سۭتۍ تھاوُن خیال وۄنۍ چھُنہٕ یہِ کُن زوٚن کیٚنٛہہ وۄنۍ چھَنہٕ أمِس پَننی یوت ذِمہٕ وٲری کیٚنٛہہ وۄنۍ چھُنہٕ أمِس پَننی یوت خرچہِ تہٕ نان نَفقہٕ کیٚنٛہہ وۄنۍ چھُنہٕ أمِس پَننی یوت جذبات احساسات تہٕ شعوٗر کیٚنٛہہ وۄنۍ چھُنہٕ أمِس پَننی یوت بِہیویر کیٚنٛہہ وۄنۍ چھُ أمِس تھاوُن بی سُنٛد خیال وۄنۍ چھِ أمِس تِتھ پٲٹھۍ وۄتھُن بِہُن وۄنۍ چھِ تِتھ پٲٹھۍ زِندگی گُزارٕنۍ کہِ اَتھ اَندَر گژھِ بیٚیِس سۭتۍ گژھُن حُسنہِ سلوٗک اور یہِ بیٛاکھ یُس أہنٛدِ حُسنہِ سلوٗکٕچ اَمہِ ساتَن ساروی کھۄتہٕ زیادٕ یا وَنہٕ مٲلِس ماجہِ پَتہٕ ساروی کھۄتہٕ زیادٕ مُستحق سُہ چھُ آسان أمۍ سٕنٛز شریٖک حیات أمۍ سٕنٛز گَرٕ واجہِ ییٚتہِ چھُ بعض اوقات مَرٕد دَپان بہٕ چھُس نہٕ زَنہِ ہِنٛز کَتھ مانان اور یہِ چھُ سٲنِس سماجَس منٛز اَکھ ناسوٗر اَکھ کہِ مَرٕد چھُ دَپان أسۍ چھِنہٕ زَنٮ۪ن ہِنٛز کَتھ مانان رسول اللہ صلی اللہ علیہ وسلمو مٔنٛزۍ زَنٮ۪ن ہِنٛز کَتھ قۄرانہِ مجیٖد سۭتۍ چھُ ثٲبِت سورہ تحریٖمَس اَندَر اللہ تعالیٰ فرماوان اے پیغمبر رحمت صلی اللہ علیہ وسلم لِمَ تُحَرِّمُ مَا أَحَلَّ اللہُ لَکَ کیٛازِ حظ چھُو سُہ چیٖز حرام کَران یُس اللہ تعالیٰ ہَن تۄہہِ پٮ۪ٹھ حلال کوٚر تَبتَغی مَرضاتَ اَزواجِک اور یہِ حلال کوٚروُ تۄہہِ حرام پنٛنٮ۪ن گَرٕ واجنٮ۪ن ہِنٛز مرضی ژھانٛڈنہٕ خٲطرٕ قۄرانہِ مجیٖد کہِ اَمہِ آیتہٕ سۭتۍ چھُ ثٲبِت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پنٛنٮ۪ن گَرٕ واجنٮ۪ن خۄش کَرنٕکۍ تدبیٖر ژھانٛڈان تِمَن رٲضی تھاونٕکۍ طٔریٖقہٕ ژھانٛڈان اللہ تعالیٰ ہَن کوٚر تنبیٖہ اَتھ پٮ۪ٹھ کہِ حلال ہیٚکہِ نہٕ حرام گٔژھِتھ مگر اَتھ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہَن خاموشی اِختیار اَتھ پٮ۪ٹھ گٔے نہٕ کانٛہہ تنبیٖہ کہِ نَسا أزکہِ پٮ۪ٹھ کُن گژھِ نہٕ یُن خاتوٗنَن ہِنٛز مرضی ہُنٛد کٕہٕنۍ خیال تھاونہٕ نہ یہِ ووٚتھ نہٕ قۄرانہِ مجیٖدُک حُکُم کیٚنٛہہ ییٚمہِ ساتَن أسۍ وٕچھو نبی رحمت صلی اللہ علیہ وسلم صلح حُدیبیہَس اَندَر پَنُن جانوَر ذبح کَرنہٕ خٲطرٕ نیران صحابَن دَپان کٔرِو پَنُن قۄربان ذبح کٲنٛسے گوٚو نہٕ جُرت کٲنٛسے کوٚر نہٕ دِلٕے دَریو نہٕ کٲشِر پٲٹھۍ ہٮ۪کو ؤنِتھ اَتھَے ووٚتھ نہٕ کٲنٛسہِ
رسول اللہ صلی اللہ علیہ وسلم کے غمگین ات پریشانی ہندس حالتس من سے پنس خیمس اندر ام سلمہ اس رضی اللہ تعالی عنہا زوج مکرمہ امہات المومنین اندر ان وش پریشانی ہند آثار رسول اللہ صلی اللہ علیہ وسلم تو کیز اس غمگین تو کیز اس پریشان فرمویس مے دت لوکن حکم قربان کریو زبا یس نفلی قربان اونمت چھ عمرہ اس من ذکریو زبا کسی وتنات نبی صلی اللہ علیہ وسلم اور ام گھر واجن مشور مشور کرن پیش اے اللہ تعالی سند رسول صلی اللہ علیہ وسلم یک دم رسول اللہ صلی اللہ علیہ وسلم گڑ کر پانن جانور ذبح اور تم پت کر سارو بعض اوقات انسان دپان بس بہادر تیل یل بہ گھر آت ات گہ شرین بچن تھار آت یہ گو نا بہادر یم ساتن اخ انسان گھر نیر شر بس گھن تماہ کریں یہ گوس اس ست روزن اور یل امس واپس ین وقت آس گھر شر بس گھن اہد استقبال خاطر روزن اور یہ سون ساری کھت زیادہ قریبی تو ساری کھت زیادہ خیر خا رسول اللہ صلی اللہ علیہ وسلم فرمو خیرکم خیرکم لنساء تہ مس ساری کھت بہتر سوس پن گھر واجن ست بہتر و انا خیرکم لنساء فرمو بس پن گھر واجن خاطر ساروی کھت بہتر ساری کھت رت انسان آو قرار دن کس اس پن گھر واجن ست رت آس اور یم سات نکاح گس ام پت اخراجات تہ بڑھ توے چھ پیغمبر کریم برکت دعا کرم بارک اللہ لک مہراج اس وچھت کورک دعا برکت کرنے اللہ تعالی و بارک علیک بے کرن برکت سے پٹھ نازل و جمع بینکما فی خیر بے کرن دانونی ڈک پورر عطا یہ کور دعا رسول اللہ صلی اللہ علیہ وسلم بعض اوقات ایک شیطان یت کیا شیطان یعیدکم الفقر شیطان چتراون دماغ اس مس پونس گسنے خارج پگائی غربت پت کت انخ رپی دا اللہ تعالیٰ شات منہ کر پگہ یم ساتن اخ انسان نکاح کر اتی گھر واجن ہن پوس امس خاطر انتظام کر کھندہ پیشینی سا من کان یومن باللہ والیوم الاخر فلیکرم ضعیفہ پگہ اس گھر واجن کانہ چیز ضرورت تمیک انتظام کر اس تتس دورس مز آج لوگ کریڈٹ ثاڑن زیادہ دن تتنس زاس روپیے کڑان سہ گو شاید میں بند وش پانچ ہت زیادہ دس کڑا یتن لکان وچن یم کیا رو زاس گھر کن سات ہت روپیے خاطر گھرک بز ترسان تمس ونان پگہ کرو کل کت کر بس آور تہ پی مے کزا کم نہ نبی کریم صلی اللہ علیہ وسلم فرمو دینار انفقتہ فی سبیل اللہ سو دینار یہ مہنس خطاب سو دینار اس فی سبیل اللہ خرچ کرک فی سبیل اللہ خرچ سہل فی سبیل اللہ خرچ سٹھا عظیم خرچ ون یت جنتش بشارت آئی دے اللہ تعالیٰ چھ مومن نش تہد مال و جان مل ہوتمت بے ان لہم الجنہ جنت چھنک بدلس اندر دیتمت یہ گو فی سبیل اللہ وعد اس دینار فی سبیل اللہ خرچ کر و دینار تصدقت به بے سو دینار اس صدقہ کر مسکینس محتاجس یتیمس غریبس و دینار انفقتہ علی اہلک بے سو دینار اس پنہ گھر واجن پہ خرچ کر پنس بچس پہ خرچ کر فرمو پیغمبر صلی اللہ علیہ وسلم اعظمہ اجرا یا افضلہ یمو من ساری کھت افضل تو عظیم اجر وول دینار چھ سو الذی انفقتہ علی اہلک اس سے پنہ گھر بچن پہ خرچ آسی کرمت بعض اوقات انسان دپان صدقہ خیرات رچر گو شاید صرف مشید لاگو پونس درسگاہ تم گو ٹھیک ولی اللہ الحمد تم نیکی ہنز کام مگر پنہ گھر مہمان سین ان پنہ گھر وقت پہ چیز اویلیبل تھو پینسل ان کاپی ان رومال ان معمولی چیز ہم اس اچھن مز بعض اوقات کہیں ات سرسی آس اللہ تعالیٰ نش اجر اس ونکس یتن جمع بزرگ تیٹ جوان تیٹ یہ سون سمن آ ہنگ تم شام اخ رشتہ قائم کرنے خاطر اور ات رشتس پہ کن تھی ساری چھو یتنس رشتہ دار اخ اک طریق بیاہ بی طریق تھی چھو پنہ پنہ حساب رشتہ جوڑان فرمو رسول اللہ صلی اللہ علیہ وسلم رشتس تلی اللہ تعالیٰ قیامت کے دہ شکل دیس دپس ہے رشتہ یم سہ دنیا من جوڑک سہ جوڑان باز پنس رحمتس ست یم سہ دنیا مز چوٹک سہ ٹٹان باز پنہ رحمت نش اللہ تعالیٰ جوڑنس پنس رحمتس ست
بچی خاطر کر بہ اخ زکات عرض اور تم پت مکلاو انشاءاللہ سو گو یکی خاتون آوان نے چھ چشی و نکاح سب دومت و سمج زن چھ و چھس بہ پن مرضی ہز مالک منع کو رسول اللہ صلی اللہ علیہ وسلم کس خاتون نفلی روز تھونے خاندار سن اجازت بغیر یہ گو نفلی روز نتی زن نفل روز تھا یہ کچھ ولی اللہ یہ سہل بہل کھانا انسان کن سات فرض تھا اس نفلی روز تھا پتہ اگر تات پہ ہارن دہ گو یہ کچھ ولی اللہ مگر اگر خاندار سن اجازت ورائے تھون ات آس ثواب ات آس گناہ ات کتھ یہ نیر خاندار سن اجازت بغیر گھر ات کتھ یہ خاندار سز کت مان نیک خاندارنی ہز دیتک علامت فرموخ ساری خود سعادت مند خاتون نیک خاتون امراۃن صالحہ خاتون چھ سو تتی اوہ اذا امر یا تسرہ اذا نظر یلی خاندار امس کنت وچھ دوہک ساری پریشانی تو غم گژھنس دور دہس آو تھکت پھٹت ووت گھر حدیث مبارکس مز اگر کنسی آسہ اللہ تعالیٰ ہس بغیر سجدہ کرنک اجازت تیل یہ ون زان ث کر دہ برت شام امس خاندار سجدہ یل یہ خاندار دہس سنت تھکت یہ گھر یا یہ گھر وات امس گھن گرکن بچن وچت ساری دہک یم پریشانی مشکلات یم مشت گ یہ گھس نا دپن کہ ہائے ون کیا بن ون چھ گھر گھس یہ گھس نا خوش آسن گھر نبر یہ گھس نا شام اس یہ گھر آس اچن تو لرزن بہان ژارن ون کیا ون پہ چھم ہو کرن پہ یہ تیل اللہ تعالیٰ بچین یہ نیک خاتون ہز علامت کی نیک خاتون ہز علامت یہ گھر وات خوش گھس بوت سا پن گھر تتی اوہ اذا امر یتھ امس گھر واجن کھانا حکم کر فلانی چیز کر فلانی چیز ان ہو کام کر یہ کام کر فوراً مان سا ام سز کات ام سز کات ٹوکن واپس ات کت خاندار ون خاندار کھانا چیز اور سا کیا کر تور واد واد اللہ تعالیٰ کرن تم نشن رحم پتہ ونان بعض اوقات بچی اس خاندار تیز یت کم حض مسل گئی طبیعت مرد آ تھوڑا تیز پہ یہ خاتون سمجھی یہ کت اور امس فوراً ام سز کت مان تر اندر خر تر اندر رچر اور نبی صلی اللہ علیہ وسلم فرمو و تحفظہ فی مالہ و نفسہ بیل ہو گھر نیر اہز پراپرٹی مالس ات کیا رش پنس پانس کیا رش امس خاندار سند خاطر یم ساتن شرعی احکام وچھو اکس کوڑی آو ون پردک حساب مالس ماج بوٹ کے چھنی چھ پرد تھاون کی کیا چھن مالس ماج بوٹ کے برک دیت روزن ات پنج لگت روزن کیا زیمن چھے چھے خدمت کرے تیتھے پیٹھ آو ون خاندار سندس مالس ماج بوٹ کے انتی چھنی چھ پرد چیزا سختی کیا زی چھے چھے پاگا امس تی خدمت کرے ہش موج آز گرس مل چھ رحمت رب سن ہر باب آز گرس مل چھ رحمت رب سن یمن چھ خدمت کرے یمن چھ واتن اگر یہ خاندارس ون یہ مول موج چون مے آمت ون بہ چی فرما بردری مے سب کہین نہ اعوذ باللہ تیل کت پہ ہیکہ گست خاندار سن فرما بردری یل نی تہندس مالس گلی شہلا توے گس اللہ تعالیٰ ہس منگن اے سان پروردگار یم نکاح ست شہلا دنونی خاندانن ہز چشم پروردگار یم نکاح ست گوس دنونی خاندانن اندر بہار یون پروردگار یمن گوس ہر کان خیر نصیب سپدن یمے چھ کیا گزارشات یمے چھ کیا گزارشات یم یمن دنونی فرزندس تمس بچی ترض کران کہ یم ساتن تو یمن چیزن پہ پکو شریعت مطابق زندگی گزارو اللہ تعالیٰ ہائیو زندگی اندر بہار پروردگار یت نکاحس پہ کر پنی برکت نازل یم نکوک بہار ہاو پروردگار زار پارشی کرن یمن بچن ہند نکاح یتنس منعقد سپدن یمن کر ڈھک پور راتا و آخر دعوانا ان الحمد للہ رب العالمین وصلی اللہ وسلم علی خیر خلق محمد و علی آلہ و صحبہ اجمعین.